پَزِ کَتھ اَتھ صدقہٕ دیُن؟ یہِ چھُ اہم تریٖن مسلہٕ، اَسہِ کِتھ پٲٹھۍ صدقہٕ دیُن؟ بہٕ چھُس اکثر و بیشتر یِم چیٖزو قٲیِل کہِ یُس تہِ اِنسان اورٕ یی اَتھٕ دٲرِتھ، أمِس مہٕ دِیِو زندگی منٛز زانٛہہ، اس کو مت دو۔ کیٛازِ؟ یہِ چھُ بِزنِس بنیومُت۔ مےٚ چھُنہٕ ٹایم کینٛہہ، مےٚ چھُ یورٕ وۄنۍ 2-3 مِنٹ۔ بہٕ وَنہو تۄہہِ تِم واقعہ، میانہِ نظرن منٛز سُہ اکھ نفر ییٚمِس گرِ گٲڑۍ چھِ تقریباً رۄپیَس 70-80 لَچھَن ہٕنٛز، بنگلہٕ چھُ، لیکن تَس سُنٛد کاربارٕے چھُ یِہوٚے۔ وہ سویرے جنٛد پَلو ژھٕنان نٲلۍ، دِیِو خۄداے سٕنٛدِ ناوَس پٮ۪ٹھ۔ تٔمۍ چھُ کاربارٕے یِہوٚے بنوومُت۔ بہٕ دِمہٕ ہتہٕ بَز مِثال یِژھ۔ اور بیٚیہِ چھِنہٕ یِم ہُم کَتھ کینٛہہ، یہِ چھِ بوٗزمٕژ اپنے آنکھوں سے، ریئلٹی میں کہتا ہوں۔ مےٚ نِش آو پٔتمہِ لٹہِ جوان اکھ، بیٚیہِ دِیِو حظ خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ۔ ییٚلہِ مےٚ نِش ژاو میٲنِس دُکانَس پٮ۪ٹھ، مےٚ دیُت بیٚیہِ گوٚبُر پَتھر۔ لۄکُٹ جوان چھُ، ینگ چھُ، یہِ چھُ تھوڑا بہت لنگان لنگان۔ مےٚ کوٚر أمِس سوال، مےٚ ژٕ کیٛازِ کران یہِ؟ دوٚپُن، غریٖبی حظ، ہُہ حظ، یہِ حظ، تہِ حظ وغیرہ۔ مےٚ ژٕ کر کٲم، بیٚیہِ ییٚتی 5000 دِمہٕ بہٕ چٲنۍ۔ بیٚیہِ کیٛاہ وَنہٕ؟ یہِ چھِ حظ، ییٚمہِ کھۄتہٕ کیٛاہ ہٮ۪کو ؤنِتھ؟ مےٚ زِ ییٚتہِ چھُ کران مولوی صٲب 6000 پٮ۪ٹھ اِمامت، سُہ ییٚلہِ گرٕ پکنایہِ۔ ییٚتہِ چھُ اکھ عام نفر ریڈِ پٮ۪ٹھ آسان بِہِتھ، سُہ چھُ پنُن گرٕ پکناوان، ژےٚ دِمَے 5000۔ بیٚہہ۔ دوٚپُن، نہ، کینٛہہ نہٕ چلہِ نہٕ۔ دوٚپُن، مےٚ حظ اوس دُکان لگومُت، سُہ اوس کھیوٚکھ لُکو مال، مےٚ ووٚٹھ دُکانٕے۔ وۄنۍ حظ چھِ زٔمیٖنَس 10-20 کنال گرِ۔ کوٗتاہ؟ وۄنۍ حظ چھِ زٔمیٖنَس، مےٚ 1 کنال آسان دِ کٕنِتھ، دوٚپُن، زٔمیٖن کٕننَس چھُ وار، چھُنہٕ زٔمیٖن کٕننَس کینٛہہ۔ وۄنۍ یِتھِس نفرَس اگر أسۍ دِمو، یہِ چھُنہ رۄبَس سۭتۍ تہِ مذاق، یہِ چھُنہ پنٛنِس پانَس سۭتۍ تہِ مذاق، اِسے مِثالَن بہٕ حظ بنٛد۔ اَکھ نفر آسہِ، تۄہہِ آسیو اکثر و بیشتر وٕچھمُت، تَس چھِ ٹھیٖلۍ آسان، اَلہٕ نٔر آسان یِتھ کٔنۍ۔ ییٚلہِ سُہ آو، دوٚپُن، "ژٕ نہٕ حظ اصل خریٖدار کینٛہہ، مجھے کہتا ہے۔" بہٕ چھُس اکثر بیشتر انٹرویو ہٮ۪وان، میں کسی کو نہیں دیتا ہوں، میں انٹرویو لیتا ہوں ان سے۔ دوٚپُن، "ژٕ چھُکھ نہٕ اصل خریٖدار کینٛہہ۔" ربِ کعبہ کی قسم، ممبر پہ بیٹھا ہوں، غلط ونہٕ نہٕ۔ دوٚپُن، "ژٕ چھُکھ نہٕ اصل خریٖدار کینٛہہ۔" مےٚ اتھ تہِ چھا خریٖدٲری آسان؟ دوٚپُن، "اتھ بہٕ آیاس ژےٚ نِش زیادٕ اویت، ژےٚ اوسُتھ نہٕ جواب کٔرِتھ۔" اور لرِ چھِ مےٚ نفر بِہِتھ۔ گوٚبُر ڈاکٹر چھُنہٕ کانٛہہ عارٕچ کتھ کِہیٖنۍ، یہِ چھُ اکھ پوسٹ۔ مگر کٲشِر سوسایٹی منٛز چھِ أسۍ، مطلب، پام دِوان، "ہے، ژٕ چھُکھ گوٚبُر ڈاکٹر۔" ییٚلہِ تٔمۍ کوٚر نہٕ جواب، دوٚپنَس، "ژٕ چھُکھ گوٚبُر ڈاکٹر۔" کیٛاہ دوٚپنَس؟ یِتھنٕے لوٗکَن چھِ أسۍ دِوان، یِتھنٕے لوٗکَن چھِ أسۍ، ؤنۍ تو مےٚ خۄدایَس نزدیٖک، یہِ چھُنہ ذلالت؟ اور بہٕ ہندوارِ مارکیٹَس منٛز چھُ اکھ نفر یِوان کۄکَر کٕننہِ۔ کیٛاہ چھُ یِوان؟ گرِ چھُ کھالان کٲشِر کۄکَر، کۄکَر مۄکلایہِ 12 بجہِ تام کٕنِتھ، وَندَس منٛز ژٕے اَنان کٕنِتھ، ژٕے مۄکلایہِ کٕنِتھ، پَتہٕ نیران مارکیٹَس یِہوٚے کٲم کرنہِ، اس کو پیسہ ملتا ہے۔ مےٚ ؤنۍ تو خۄدایَس نزدیٖک، أسۍ چھا یہِ صدقہٕ دِوان کِنہٕ أسۍ چھِ زوال پنٛنِس قومَس اَنان، کِنہٕ أسۍ شامت پنٛنِس قومَس اَنان؟ یہِ چھِ شامت پنٛنِس قومَس اَنان۔